قابل ذی وقار محترم سامعین عظام، تمام حمد و ثنا، تمام بزرگی تہٕ بڑٲیی ہُنٛد حقدار تہٕ سزاوار ذات ذوالجلال حضرت اللہ جل شانہ و جل مجدہ۔ بیش بہا درود و سلامن ہُنٛد حقدار تہٕ سزاوار مدینُک تاجدار، سانٮ۪ن دِلن ہُنٛد قرار، سانٮ۪ن چشمن ہُنٛد شہجار، محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تبارک و تعالیٰ ہس کُن بے حد فضل، کرم، عنایت کہِ ییٚمہِ رۄبِ کائناتن أسۍ دینی نسبت خٲطرٕ یتھ پننِس گرس اندر جمع کٔرۍ۔ رۄبس کُن کرو یِہوٚے دعا، اے سانہِ رۄبا، سون ییٚتٮ۪ن دینی نسبت خٲطرٕ تُہنٛدِس گرس اندر جمع گژھُن، یہِ بناو یتھ سانہِ دُنیہٕچ عارضی زندگی اندر امن و سلامتی ہُنٛد ذریعہٕ، یہِ بناو یتھ دُنیہٕچ عارضی زندگی اندر سانہِ خٲطرٕ چین و سکوٗنُک ذریعہٕ، اور ٲخرتس منٛز بناو سانہِ خٲطرٕ نجاتُک تہٕ مغفرتُک ذریعہٕ۔ اللہ تبارک و تعالیٰ أمۍ کوٚر یہِ اکھ انسان مبعوث یتھ روئے زمینس پٮ۪ٹھ۔ اللہ تبارک و تعالیٰ سُنٛد مقصد تہٕ منشا کیٛاہ اوس؟ اللہ تبارک و تعالیٰ سُنٛد مقصد تہٕ منشا اوس صرف یُتُے کہِ میون بندٕ یُس بہٕ روئے زمینس پٮ۪ٹھ سوزن، أمِس چھُ رۄبِ کائناتن صرف اکٲے کٲم تھٲومٕژ، سۄ گٔے رۄب سٕنٛز بڑٲیی بیان کرٕنۍ، سۄ گٔے رۄب سٕنٛز بُزرگی بیان کرٕنۍ، سۄ گٔے رۄب سٕنٛز کبریٲیی بیان کرٕنۍ۔ یہِ چھُ انسانس اولین مقصد یتھ روئے زمینس پٮ۪ٹھ۔ گۄڈٕنیُک مقصد، گۄڈٕنِچ کٲم چھِ أمِس انسانس یِہوٚے، رۄب سٕنٛز عبادت، رۄب سٕنٛز بڑٲیی بیان کرٕنۍ، رۄب سٕنٛز بُزرگی تہٕ رۄب سٕنٛز کبریٲیی بیان کرٕنۍ۔ یہِ چھُ أمِس انسانس اولین حکم رۄب سٕنٛدِ طرفہٕ۔ اور امہِ پتہٕ دُنیہٕکۍ ضروٗریات یِم أمِس انسانس پیش یِن یہِ زندگی بسر کرنہٕ خٲطرٕ، تِم تہِ چھِ أمِس انسانس خٲطرٕ ضروٗری، لیکن عبادتہٕ پتہٕ۔ اولین درجہٕ آو عبادتس دِنہٕ، اور امہِ پتہٕ دُنیہٕچ زندگی اندر یِم ضروٗریات پیش یِن أمِس بندس، تِمن ہُنٛد حکم تہِ دیُتُس رۄبِ کائناتن، دُنیا کماونُک حکم تہِ دیُتُس رۄبِ کائناتن، لیکن اصل مقصد، اولین مقصد چھُ أمِس انسان سُنٛد یتھ روئے زمینس پٮ۪ٹھ یِنُک رۄب سٕنٛز عبادت، رۄب سٕنٛز بندگی کرٕنۍ اور بیٚیہِ کرٕنۍ پیروی محمد رسول اللہ صلی اللہ علیہ وسلم۔ توٚتن تانۍ گژھِ نہٕ انسانس رۄب سُنٛد قرب حٲصِل کینٛہہ، توٚتن تانۍ گژھِ نہٕ أکِس انسانس رۄب سُنٛد محبت حٲصِل کینٛہہ، یوٚتن تانۍ نہٕ اکھ انسان پنُن پان حوالہٕ کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، یوٚتن تانۍ نہٕ پنُن مال و جان تمام قربان کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، یوٚتن تانۍ نہٕ أمِس انسانس دُنیہکیو تمام چیٖزو منٛز، حتیٰ کہِ پننہِ جانہٕ کھۄتہٕ تہِ ٹوٹھ آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ پھِرِ ٲسۍ حضرت عمر رضی اللہ تعالیٰ عنہ اور نبی اکرم صلی اللہ علیہ وسلم، اور اکہِ وتہِ کُن گوٚو گُزر دۄنوٕنی صٲحبن۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، اے عمر، اے عمر، ژےٚ کوٗتاہ ٹوٹھ چھُسے بہٕ؟ اے عمر، ژےٚ کوٗتاہ ٹوٹھ چھُسے بہٕ؟ عمر رضی اللہ تعالیٰ عنہ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، پننہِ زُو علاوٕ یِم تہِ چیٖز چھِ، چاہے مال چھُ، چاہے اولاد چھِ، چاہے کۭژاہ تہِ دولت چھِ، ساروی کھۄتہٕ ٹوٹھ چھُ مےٚ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن فرموس محمد رسول اللہ صلی اللہ علیہ وسلمو، اے عمر، چون ایمان چھُنہٕ کامل وُنہِ گوٚمُت، چون ایمان چھُ وُنہِ ناقص، چون ایمان چھُنہٕ کامل کینٛہہ۔ چون ایمان گژھِ تمے ساتہٕ کامل تہٕ اکمل، ییٚمہِ ساتہٕ ژےٚ پننہِ زُو کھۄتہٕ ٹوٹھ آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عمر رضی اللہ تعالیٰ عنہ أکِس دۄن منٹن سونٛچان اور اَمہِ پٮ۪ٹھ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ حض چھُو مےٚ پننہِ جانہٕ کھۄتہٕ تہِ ٹوٹھ تُہۍ۔ نبی اکرم صلی اللہ علیہ وسلم فرماوان، اے عمر، وۄنۍ سپدیو چون ایمان مکمل، وۄنۍ سپدیو چون ایمان مکمل۔ اولین مقصد عبادت، اور عبادت رب سٕنٛز بندگی، بزرگی، کبریائی بیان کرٕنۍ، اور رب سُنٛد قرب حٲصِل کرُن، رب سُنٛد محبوب پسندیدہ بندٕ بنُن۔ امہِ خٲطرٕ چھُ اَسہِ گۄڈٕنیتھ دامان رٹُن محمد رسول اللہ صلی اللہ علیہ وسلم ہُنٛد۔ ڈائریکٹ واتہِ نہٕ کانٛہہ انسان ربس تام، ڈائریکٹ کرِ کانٛہہ رب سُنٛد قرب حٲصِل، ناممکن چھُ۔ ڈائریکٹ بنہِ رب سُنٛد محبوب بندٕ، ناممکن چھُ، یوٚتن تام نہٕ تٔمِس محبوب آسہِ تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ أسۍ دُنیہٕکۍ قانوٗن چھِ وٕچھان، اگر کٲنٛسہِ بٔڑِس نِش آسہِ گژھُن، أسۍ چھِنہٕ ڈائریکٹ گۄڈٕنیتھ بٔڑِس نِش گژھان، بلکہِ تٔمِس یِم قریبی چھِ آسان، گۄڈٕ چھِ أسۍ تِمن سۭتۍ کتھ کران اور تِم چھِ سٲنۍ کتھ برونٛہہ کُن واتناوان۔ نبی اکرم صلی اللہ علیہ وسلم، یِمن یۄس شریعت آیہِ رب سٕنٛدِ طرفہٕ دِنہٕ، یُس دیٖن آو رب سٕنٛدِ طرفہٕ دِنہٕ، ربن تھوٚو ہر کانٛہہ حکم مجمل۔ ربن کٔر نہٕ حکمن وضاحت کینٛہہ، ربن کٔر نہٕ احکامن وضاحت کینٛہہ۔ مثال کے طور پر ربن کوٚر اسہِ حکم، اے میانیو بندو، اقیموا الصلاۃ، اے میانیو بندو، وآتوا الزکاۃ، نماز کٔرِو قٲیِم، زکوٰۃ کٔرِو ادا، حج کٔرِو ادا، روزٕ تھٲیِو۔ لیکن یِمن ہٕنٛز تفصیل کٔر نہٕ ربن بیان، یِمن ہٕنٛز تفصیل کٔر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اولین درجہ عبادت، لیکن عبادت قبول گژھنہٕ موٗجوٗب، رب سُنٛد قرب حٲصِل گژھنہٕ موٗجوٗب چھُ اَسہِ گۄڈٕنیتھ دامان رٹُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن نبی اکرم صلی اللہ علیہ وسلم، تِمو دیُت اَسہِ حکم، یِتھ پٲٹھۍ تۄہہِ میٲنۍ اطاعت کرٕنۍ چھو ضروٗری، یِتھے پٲٹھۍ چھو تۄہہِ میانٮ۪ن یارن ہٕنٛز، صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین ہٕنٛز اطاعت کرٕنۍ تہِ ضروٗری تہٕ وٲجِب۔ اگر کانٛہہ انسان، اللہ تبارک و تعالیٰ کٔرِن حفاظت، اگر أکِس صحابہ صٲبس متعلق دلس منٛز کانٛہہ نُقطہٕ ووٚتھ، دلس منٛز کانٛہہ خیال ووٚتھ، اور خیال اوس نہٕ شریعت مطٲبق کینٛہہ، صحابن متعلق ووٚتھ کانٛہہ غلط خیال، اُہُنٛد ایمان چھُ خطرس منٛز۔ اُہُنٛد ایمان چھُ خطرس منٛز۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، اگر تُہۍ میانٮ۪ن یارن منٛز أکۍ سُنٛد دامن تہِ رٔٹِو، تُہۍ گٔژھِو کامیاب، تُہۍ لٔبِو ہدایت، تُہۍ لٔبِو سیوٚز وَتھ، اگر تُہۍ میانٮ۪ن یارن منٛز أکۍ سُنٛد دامن تہِ رٔٹِو۔ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، تِہنٛز کۭژاہ قربانی چھِ دیٖنس اندر، یُس أسۍ وٕنکیٚس یہِ دیٖنٕچ اکھ شکل چھِ وٕچھان، یۄس وٕنکیٚس أسۍ احادیث مبارکن ہٕنٛز شکل چھِ وٕچھان، یِم احادیث مبارکہ یِم وٕنکیٚس منظم شکلہِ منٛز اسہِ برونٛٹھ کنہِ چھِ، یا قرآن مقدس یُس نقوٗشن منٛز وٕنۍ اسہِ برونٛٹھ کنہِ چھِ، اتھ منٛز چھِ ساروی کھۄتہٕ بٔڑ قربٲنی لٔجمٕژ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعینن ہٕنٛز۔ اگر أسۍ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، اگر أسۍ تِہنٛدِس نقش قدمس پٮ۪ٹھ پکو اور أسۍ واتو پانے نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدِ نقش قدمس پٮ۪ٹھ، اور ییٚلہِ أسۍ نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن طور و طریقن پٮ۪ٹھ پنٕنۍ زندگی بسر کرو اور نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدۍ نقش قدم مبارکن پٮ۪ٹھ پکو، أسۍ واتو پانے رب کائنات سٕنٛدِس دربارس۔ بہٕ اوسُس کران عرض کہِ انسان سُنٛد مقصد، روئے زمینس پٮ۪ٹھ یِنُک مقصد، اولین مقصد کیٛاہ فرمووُکھ؟ عبادت۔ اولین مقصد فرمووُکھ عبادت، رب سٕنٛز عبادت، رب سٕنٛز بندگی، رب سٕنٛز بڑٲیی، رب سٕنٛز کبریٲیی، اور بیٚیہِ نبی اکرم صلی اللہ علیہ وسلم ہٕنٛز اطاعت، فرمان بردٲری۔ یہِ چھُ لٲزم ملزوم۔ نبی اکرم صلی اللہ علیہ وسلم سٕنٛز اطاعت اور رۄب سٕنٛز اطاعت چھِ لٲزم ملزوم۔ اگر کانٛہہ انسان ونہِ، بہٕ کرٕ صرف رۄب سٕنٛز اطاعت، اللہ تبارک و تعالیٰ کٔرِن حفاظت، بہٕ کرٕ نہٕ نبی اکرم صلی اللہ علیہ وسلم سٕنٛز اطاعت کینٛہہ، یُس یہِ رۄب سٕنٛز اطاعت چھُ کران، رۄب چھُنہٕ یہِ اطاعت قبول کران۔ رۄب چھُنہٕ اطاعت قبول کران کینٛہہ۔ اور اگر بیٛاکھ انسان ونہِ، بہٕ کرٕ صرف نبی اکرم صلی اللہ علیہ وسلم اطاعت اور رۄب سٕنٛز اطاعت کرٕ نہٕ کینٛہہ، اور یہِ اطاعت چھُنہٕ رۄب قبول کران، بلکہ چھُ لٲزم ملزوم نبی اکرم صلی اللہ علیہ وسلم اطاعت لٲزم، اللہ تبارک و تعالیٰ سٕنٛز اطاعت چھُ ملزوم أمِس مننس پٮ۪ٹھ۔ اولین مقصد عبادت، اولین مقصد عبادت۔ لیکن بسا اوقات چھِ پتہٕ انسان امہِ مقصد نِش ہٹان، أمِس چھُنہٕ یہِ مقصد بسا اوقات یاد روزان، أمِس چھُنہٕ یہِ پنُن یہِ مقصد یاد روزان کینٛہہ۔ أمِس رۄبِ کائناتس سۭتۍ وعدٕ کریو، اے میانہِ رۄبا، سون رۄب چھُکھ ژٕے، سون پالنہار چھُکھ ژٕے، اسہِ زندگی دِنہٕ وول چھُکھ ژٕے، اسہِ موت دِنہٕ وول چھُکھ ژٕے، اسہِ خوشی دِنہٕ وول چھُکھ ژٕے، اسہِ غم دِنہٕ وول چھُکھ ژٕے۔ لیکن یُس بار بار قرآن پاکُک یُس تذکر یِوان کرنہٕ، یُس احادیث مبارکن ہُنٛد یُس بار بار یِوان تذکر کرنہٕ، یُس شریعتن ہُنٛد یِم احکام، یِمن ہُنٛد یُس بار بار تذکر یِوان کرنہٕ، امیُک مدعا، امیُک مقصد چھُ یِہوٚے، أمِس بندٕ چھُ سُہ وعدٕ یاد پیاوناوُن، یُس أمۍ وعدٕ ذاتِ ذوالجلال حضرت اللہ تبارک و تعالیٰ سۭتۍ کوٚرمُت اوس۔ انسانس چھُنہٕ سُہ وعدٕ یاد روٗدمُت، انسانن چھُ سُہ وعدٕ مٔشروومُت۔ یہِ سُے وعدٕ یاد پیاوناونہٕ خٲطرٕ چھُ قرآن مقدسُک تذکر یِوان کرنہٕ، احادیث مبارکن ہُنٛد تذکر یِوان کرنہٕ۔ اولی مقصد عبادت، لیکن بسا اوقات چھُ انسان غافل گژھان، یہِ چھُ گۄناہ گٲری اندر تہِ مبتلا گژھان۔ اور ییٚلہِ اکھ انسان گۄناہ گٲری اندر مبتلا گژھان، نافرمانی اندر مبتلا گژھان، اور أتھۍ نافرمانی وٕچھِتھ چھُ رۄبِ کائنات أمِس پٮ۪ٹھ تِتھی فٲصلہٕ ترٛاوان۔ اللہ تبارک و تعالیٰ فرماوان، اے میانیو بندو، یِم تۄہہِ دُنیاہس منٛز مصیبت چھُو یِوان، یِم تۄہہِ دُنیاہس منٛز پریشٲنی چھُو یِوان، یِم چھُنہٕ رۄبِ کائنات توٚتن تام سوزان کینٛہہ، یوٚتن تام نہٕ تُہنٛدۍ اعمال تِتھی آسن۔ انسان سٕنٛز پریشٲنی، انسان سٕنٛز مصیبت، یِم چھِ أمِس پننٮ۪ن اتھن ہٕنٛدۍ کرتوٗت آسان۔ یِم چھِ أمِس پننٮ۪ن اتھن ہٕنٛدۍ کرتوٗت آسان، پننٮ۪ن اعمالن ہُنٛد بدلہٕ نِوان رۄبِ کائنات۔ اللہ تبارک و تعالیٰ فرمان، "وما أصابكم من مصيبة فبما كسبت أيديكم۔" کٕہٕنۍ تہِ مصیبت چھنہٕ أمِس بندس توٚتن تام یِوان، کٕہٕنۍ تہِ پریشٲنی چھنہٕ أمِس بندس توٚتن تام یِوان، یوٚتن تام نہٕ أمِس بندٕ سٕنٛدۍ اعمال تٔتھۍ لایق آسن۔ اور بیٚیہِ چھُ حدیث مبارکس اندر نبی اکرم صلی اللہ علیہ وسلم فرمو، ییٚلہِ میٲنِس اُمتس اندر بے حیائی عام گژھِ، ییٚلہِ میٲنِس اُمتس اندر نافرمانی عام گژھِ، رۄب سٕنٛدۍ فٲصلہٕ تہِ وسن تِتھی۔ پٮ۪ٹھٕ وسن رۄب سٕنٛدۍ فٲصلہٕ تہِ تِتھی۔ اس لیے انسان گوٚژھ نہٕ پنُن یہِ اصلی مقصد مٔشراوُن کینٛہہ۔ یہِ گوٚژھ برابر 24 گٲنٛٹہٕ یہِ مقصد پنُن برونٛٹھ کنہِ تھاوُن۔ مےٚ زندگی منٛز ساروی کھۄتہٕ گۄڈٕنیُک اولین مقصد کیٛاہ چھُ؟ رۄبِ کائناتن بہٕ دُنیاہس اندر سوٗزُس، کمہِ مقصد خٲطرٕ سوٗزُس؟ کمہِ مقصد خٲطرٕ سوٗزُس بہٕ رۄبِ کائناتن؟ اگر أمۍ دُنیہٕچ تمام کامہِ کرِ، اگر دُنیاہس منٛز أمۍ اعلیٰ مقام تہِ حٲصِل کوٚر، لیکن اگر نہٕ أمۍ پنُن مقصد پرٛزنٲیِتھ ہیوٚک کینٛہہ، دُنیہٕچ زندگی اندر اگر بسا اوقات أمِس کامیٲبی چھِ باسان، لیکن حقیقتاً اگر وٕچھو، یہِ چھَنہٕ کامیٲبی، یہِ چھِ ناکٲمی، اور ٲخرتس اندر چھُ یُتھ انسان ناکام۔ اور بیٛاکھ انسان، ییٚمۍ دُنیا تہِ کموو، دُنیاہس منٛز اعلیٰ مقام تہٕ مرتبہٕ تہِ کوٚرُن عطا، لیکن پنُن مقصد تہِ تھوٚون برونٛٹھ کنہِ، یُس سُہ رۄبِ کائناتن دُنیاہس منٛز سوٗز، کمہِ خٲطرٕ سوٗزُن، سُہ مقصد تہِ چھُس برونٛٹھ کنہِ۔ رۄبِ کائنات چھُ أمِس دُنیہٕچہِ زندگی اندر تہِ کامیاب کران اور ٲخرتچہِ زندگی تہِ اندر کامیاب کران۔ اس لیے گوٚژھ انسانس ہمیشہِ پنُن مقصد، رۄبن کیازِ سوٗزُس بہٕ دُنیاہس منٛز، یہِ گوٚژھ ہمیشہِ پانس برونٛٹھ کنہِ روزُن۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، اکھ صحابہ چھُ حضرت سمعان بن نعمان رضی اللہ تعالیٰ عنہ، تِم کران سوال، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ أکِس اِنسانَس گۄناہ گژھِ، أمِس کِتھ پٲٹھۍ باسہِ کہِ مےٚ کوٚر یہِ گۄناہ، یۄس مےٚ یہِ کٲم کٔر، یہِ چھُ گۄناہ؟ اور صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، حضرت سمعان بن نعمان کران بیان کہ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنِو حض تُہۍ، مےٚ ؤنِو کہِ مےٚ کِتھ پٲٹھۍ لگہِ پَے کہِ یۄس مےٚ یہِ کٲم کٔر، یہِ کٔرا مےٚ صحیح کِنہٕ غلط؟ نبی اکرم صلی اللہ علیہ وسلم فرمان، البر حسن الخلق، اذا حسنتك سرتك۔ اے میانہِ یارا، ییٚمہِ ساتہٕ ژٕ کانٛہہ کٲم کرکھ اور ییٚلہِ ژٕ کانٛہہ نیکی کرکھ، اگر چٲنِس دِلس خوشی وٲژ، اگر چٲنِس دِلس اطمینان ووت، چٲنۍ دِلن سکوٗن لوٚگ، گویا زٲنۍ زِ ژےٚ چھتھ رٕژ عمل کٔرمٕژ۔ لیکن نبی اکرم صلی اللہ علیہ وسلم فرمو، والاثم ما حاک فی صدرک، اور اگر ژےٚ یِژھ کٲم صٲدِر گٔیی، چٲنِس دِلس روٗد نہٕ سکوٗن کینٛہہ، چٲنِس دِلس آو نہٕ قرار کینٛہہ، گویا کہِ ژٕ زٲنۍ زِ یہِ چھَنہٕ رٕژ کٲم، یہِ چھَنہٕ رٕژ کٲم کینٛہہ۔ اور دوٚیِم حال کیٛاہ فرموکھ؟ وکرہت ان یطلع علیہ الناس، اور اگر ژےٚ باسان آسی، اگر اتھ کامہِ متعلق یۄس مےٚ کٲم کٔر، یۄس مےٚ کٲم سرزد گٔے، اگر اتھ کامہِ متعلق ہمساین پاے لگہِ، میانٮ۪ن باین پاے لگہِ، تِمن گژھِ نہٕ یہِ برداشت، تِمن گژھِ نہٕ یہِ برداشت کینٛہہ۔ زٲنۍ زِ یہِ کٲم چھَنہٕ سیوٚد کٲم، زٲنۍ زِ یہِ چھِ گۄناہ، یہِ چھِ نافرمانی۔ فقہاء کرامو چھِ گۄناہن کینٛہہ درجات متعین کٔرمٕتۍ۔ قاموس الفقہس اندر فرمومُت فقہاء کرامو ترٛےٚ درجہٕ فرمٲیِکھ۔ گۄڈٕنیُکُے چیٖز فرموکھ ذنب۔ گۄڈٕنیُک چیٖز یُس اِنسانس صٲدِر چھُ گژھان، سُہ گوٚو ذنب، غلطی۔ اور یہِ غلطی کِژھ چھِ آسان؟ رۄب سٕنٛدٮ۪ن احکامن منٛز، رۄب سٕنٛدٮ۪ن احکاماتن منٛز تِژھ کوتٲہی گژھٕنۍ، یا رۄب سٕنٛدٮ۪ن احکاماتن منٛز لغزش گژھٕنۍ، رۄب سٕنٛدٮ۪ن احکامن منٛز کمی گژھٕنۍ، غفلت گژھٕنۍ، اتھ فرمووُکھ ذنب۔ اور دوٚیِم درجہٕ فرمووُکھ سیئہ۔ سیئہ گٔے سۄ غلطی، رۄب سٕنٛدٮ۪ن احکاماتن منٛز غلطی گژھٕنۍ، رۄب سٕنٛدٮ۪ن احکاماتن اندر غفلت تہٕ کمی کوتٲہی گژھٕنۍ، لیکن اتھ غلطی پٮ۪ٹھ آسہِ نہٕ رۄب سٕنٛدِ طرفہٕ پکڑ، اتھ غلطی پٮ۪ٹھ آسہِ نہٕ رۄب سٕنٛدِ طرفہٕ پکڑ کینٛہہ۔ اور ترٛیٚیِم چیٖز فرموو کہِ معصیہ، رۄب سٕنٛدٮ۪ن احکاماتن منٛز یِژھ غلطی گژھٕنۍ، رۄب سٕنٛدٮ۪ن احکاماتن منٛز یِژھ غفلت گژھٕنۍ، یتھ غلطی پٮ۪ٹھ قرآن و حدیثس اندر واریاہ سخت وعید آسہِ، یتھ غلطی متعلق قرآنس منٛز، احادیث مبارکہن منٛز واریاہ سخت وعید آسہِ آمٕژ۔ یہِ فرمووُکھ ترٛیٚیِم چیٖز معصیت، اور أتھۍ معصیتس اندر چھِ واریاہ لُکھ وٕنکیٚس مبتلا۔ أتھۍ معصیتس اندر چھِ واریاہ لُکھ وٕنکیٚس مبتلا۔ انسان سٕنٛدِ جسمہٕ منٛز چھِ تِم تِم کامہِ سرزد گژھان، یِمن کامٮ۪ن منٛز رۄب سٕنٛز تہِ ناراضگی آسان، یِمن کامٮ۪ن منٛز نبی اکرم صلی اللہ علیہ وسلم ہٕنٛز تہِ ناراضگی آسان۔ اور ییٚلہِ اکھ انسان گۄناہ کران، فرمو فقہاء کرامو، گۄناہ کرنہٕ پتہٕ چھِ ترٛےٚ مُضر اثرات أمِس انسان سٕنٛزِ زندگی پٮ۪ٹھ پٮ۪وان۔ گۄڈٕنیُکُے فرمووُکھ، أمِس گۄناہ گار انسانس چھُ رۄب تہِ ناراض گژھان۔ أمِس گۄناہ گار انسانس چھِ رۄب ناراض گژھان۔ دوٚیِم فرمووُکھ، دل کی بے چینی، أمِس چھُ رۄبِ کائنات سکوٗنٕے ختم کران۔ أمِس چھُنہٕ انسانس پتہٕ قرار یِوان کُنہِ جایہِ۔ اور ترٛیٚیِم چیٖز فرمووُکھ، اُہُنٛد دِل چھُ سیاہ بنان، اُہُنٛد دِل چھُ سخت بنان۔ اور ییٚلہِ أمِس انسان سُنٛد دِل سخت گوٚو، سیاہ گوٚو، اَمہِ پتہٕ ییٚلہِ وۄنۍ أمِس گۄناہ چھُ سرزد گژھان اور دِل چھُ سخت گوٚمُت، دِل چھُ سیاہ گوٚمُت، اور وۄنۍ چھُنہٕ أمِس گۄناہ گۄناہ باسان۔ وۄنۍ چھُ گۄناہ کران، لیکن أمِس چھُنہٕ باسان کہِ مےٚ کوٚر گۄناہ۔ یِم فرمٲیِکھ گۄناہٕکۍ ترٛےٚ مُضر اثرات، یِم گۄناہ پتہٕ أمِس انسان سٕنٛزِ زندگی پٮ۪ٹھ ثٲبت چھِ گژھان۔ نبی اکرم صلی اللہ علیہ وسلم فرمو کہ اے میانیو یارو، کانٛہہ تہِ گۄناہ ٲسۍزیون نہٕ معموٗلی گۄناہ سمجھان کینٛہہ۔ کانٛہہ تہِ گۄناہ ٲسۍزیون نہٕ معموٗلی گۄناہ سمجھان کینٛہہ۔ اگر تُہۍ کانٛہہ گۄناہ معموٗلی سمجھو، یاد تھٲیزیو، ٲخرتس منٛز ہیٚکِو رۄبِ کائنات تٔتھۍ گۄناہس پٮ۪ٹھ پکڑ کٔرِتھ اور سُے گۄناہ بنِوٕ جہنمس منٛز گژھنُک ذٔریعہٕ۔ سُے گۄناہ بنِوٕ جہنمس منٛز گژھنُک ذٔریعہٕ۔ اس لیے اوس نبی اکرم صلی اللہ علیہ وسلم فرماوان حضرت عائشہ رضی اللہ تعالیٰ عنہس، ہے عائشہ رضی اللہ تعالیٰ عنہا، ایاک ومحقرات الذنوب۔ اے عائشہ رضی اللہ تعالیٰ عنہا، یِم لۄکٕٹۍ لۄکٕٹۍ گۄناہ چھِ، یِمن نِش تہِ ٲسۍ بچان۔ یِم لۄکٕٹۍ لۄکٕٹۍ گۄناہ چھِ، یِمن نِش تہِ ٲسۍ پرہیز کران۔ حضرت عائشہ کران سوال، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ یِمن لۄکٹٮ۪ن گۄناہن متعلق تہِ پرٛژھا پروردگار؟ نبی اکرم صلی اللہ علیہ وسلم فرمو، فإن لها من الله طالبا، چاہے لۄکُٹ گۄناہ آسہِ، چاہے بوٚڑ گۄناہ آسہِ، چاہے اللہ تبارک و تعالیٰ سٕنٛز نافرمٲنی آسہِ، چاہے نبی اکرم صلی اللہ علیہ وسلم ہٕنٛز نافرمٲنی آسہِ، ہر کُنہِ نافرمٲنی، ہر کُنہِ گۄناہس متعلق پرٛژھِ سوال ذات ذوالجلال حضرت اللہ تبارک و تعالیٰ۔ انسانس یِم اعضا رۄبِ کائناتن دِتۍ، اتھٕ دِتنس، کھۄر دِتنس، أچھ دِژنس، کن دِتنس، دِل دیُتنس اور پوٗرٕ جسم کوٚرنس عطا۔ اور وٕنکیٚس چھِ أمِس اتھٕ تہِ ساتھ دِوان، وٕنکیٚس چھِ أمِس أچھ تہِ ساتھ دِوان، وٕنکیٚس چھِ أمِس کھۄر تہِ ساتھ دِوان، وٕنکیٚس چھِ أمِس دِل تہِ دٮ۪ماغ تہِ ساتھ دِوان۔ پوٗرٕ جسم چھُ آسان أمِس انسانس خٲطرٕ حٲضِر۔ لیکن فقہاء کرام فرماوان، ییٚلہِ ٲخرتُک دۄہ آسہِ، انسان سٕنٛدۍ یِم اعضا، یِم أمِس دُنیاہَس منٛز بظٲہِر وفادٲری ٲسۍ کران، یِم اعضا أمِس دُنیاہَس منٛز بظٲہِر وفادٲری ٲسۍ کران، چاہے انسان أچھ صحیح وٕچھِ ہا، چاہے انسان أچھ غلط وٕچھِ ہا، أچھ ٲس نہٕ منع کران، أچھ ٲس نہٕ منع کران کینٛہہ۔ انسان اوس صحیح وٕچھان، أچھ ٲس تمہِ ساتہٕ تہِ یَلَے۔ انسان اوس غلط وٕچھان، أچھ ٲس تمہِ ساتہٕ تہِ یَلَے۔ انسان اوس صحیح سونٛچان، دٮ۪ماغ اوس تمہِ ساتہٕ تہِ پنٕنۍ کٲم کران۔ انسان اوس غلط سونٛچان، دٮ۪ماغ اوس تمہِ ساتہٕ تہِ کٲم کران۔ اور انسان اوس یِمو اتھو سۭتۍ صحیح چیٖزس تھپھ کران، یِمو اتھو ٲسۍ تمہِ ساتہٕ تہِ کٲم کران۔ انسان اوس یِمو چیٖزو سۭتۍ غلط کٲم کران، تمہِ ساتہٕ تہِ ٲسۍ یِم اتھٕ پنٕنۍ کٲم کران۔ یِتھے پٲٹھۍ کھۄر صحیح وتہِ منٛز ٲسۍ پکان، امہِ ساتہٕ تہِ ٲسۍ پنٕنۍ کٲم کران۔ غلط وتہِ کُن ٲسۍ پکان، امہِ ساتہٕ تہِ ٲسۍ پنٕنۍ کٲم کران۔ انسان سٕنٛز زندگی منٛز، انسان سٕنٛز زندگی منٛز کوٚر نہٕ أمِس پننیو اعضاہو کٔرٕس نہٕ بے وفٲیی، پننیو اعضاہو تہِ کٔرٕس نہٕ بے وفٲیی کینٛہہ۔ اتھن دیُتُس وقتس پٮ۪ٹھ ساتھ، أچھو دیُتُس وقتس پٮ۪ٹھ ساتھ، کنو دیُتُس وقتس پٮ۪ٹھ ساتھ، دِلن تہٕ دٮ۪ماغن دیُتُس وقتس پٮ۪ٹھ ساتھ، کھۄرو دیُتُس وقتس پٮ۪ٹھ ساتھ۔ لیکن ییٚلہِ ٲخرتُک دۄہ آسہِ، تمام اعضا بنن بے وفا۔ تمام اعضا بنن بے وفا۔ اتھٕ کرِ انکار، أچھ کرن انکار، کن کرن انکار، دل و دماغ کرِ انکار، کھۄر کرِ انکار، کھۄر کرِ انکار۔ فقہاء کرام فرماوان، ٲٹھ چیٖز چھِ یِم أمِس انسانس خلاف قیامتس منٛز گواہ بنن۔ ٲٹھ چیٖز فرمٲے فقہاء کرام۔ گۄڈٕنیُکُے چیٖز فرمووُکھ المکان۔ گۄڈٕنیُکُے چیٖز فرمووُکھ المکان، یتھ جایہِ أمۍ گۄناہ کوٚر، سۄ جاے دی رۄبِ کائناتس برونٛٹھ کنہِ گوٲہی، اے باری تعالیٰ، ییٚمۍ چانۍ بندن کوٚرُے مےٚ پٮ۪ٹھ یہِ گۄناہ۔ ییٚمۍ چانۍ بندن کوٚرُے مےٚ پٮ۪ٹھ یہِ گۄناہ۔ رۄب کران بیان، یومئذ تحدث اخبارها بأن ربك اوحى لها۔ ییٚلہِ زٔمیٖن دی رۄبِ کائنات گویٲیی اور زٔمیٖن تہِ دی ندا، اے باری تعالیٰ، یہِ چھُ چون سُہ نافرمان بندٕ ییٚمۍ مےٚ پٮ۪ٹھ یہِ گۄناہ کوٚر۔ زٔمیٖن دی رۄبِ کائنات زبان۔ دوٚیِم چیٖز فرمووُکھ الزمان۔ یہِ وقت تہِ دی رۄبِ کائناتس برونٛٹھ کنہِ گوٲہی۔ ما من یوم الا ینادی انی یوم جدید و انی علی ما یعمل فی شہید۔ یہِ دۄہ چھُ آسان أمِس انسانس ناد دِوان، اے رۄب سٕنٛدِ بندا، بہٕ چھُسے ژےٚ ہر دۄہ نوٚو نوٚو دۄہ یِوان، ہر دۄہ چھُسے ژےٚ نوٚو نوٚو دۄہ یِوان، لیکن یاد تھٲیزِ، مےٚ منٛز یُس تہِ عمل کرکھ ژٕ، میٲنِس وقتس منٛز یۄس ژٕ عمل کرکھ، بہٕ دِمے پگاہ رۄبِ کائناتس تتھ متعلق گوٲہی۔ دوٚیِم چیٖز فرمووُکھ الزمان۔ ترٛیٚیِم چیٖز فرمووُکھ اللسان۔ ترٛیٚیِم چیٖز فرمووُکھ اللسان، یہِ زُبان، چاہے اِنسان صحیح اوس وَنان، زُبان ٲسٕس دُنیاہَس منٛز ساتھ دِوان، اَپُز اوس وَنان، زُبان ٲسٕس ساتھ دِوان، کٲنٛسہِ ہٕنٛز غیبت اوس کَران، زُبان ٲسٕس ساتھ دِوان۔ لیکن ییٚلہِ ٲخرتُک منظر آسہِ، زُبان تہِ کَرِ بے وفٲیی، زُبان تہِ کَرِ بے وفٲیی۔ فرموو فقہائے کرامو، ترٛیٚیِم چیٖز یُس أمِس خلاف گوٲہی دی، سۄ گٔے أہنٛزٕے زبان۔ سُہ اللہ تبارک و تعالیٰ فرمان سورہ نورس اندر، یوم تشہد علیہم السنتہم۔ یِہوٚے زُبان دی أمِس اِنسانس خلاف گوٲہی۔ اور ژوٗرِم چیٖز فرمووُکھ، ژوٗرِم چیٖز فرمووُکھ الارکان۔ الارکان، یِم اَتھٕ دِن گوٲہی، کھۄر دِن گوٲہی، أچھ دِن گوٲہی، اِنسان سُنٛد اکھ اکھ اعضا دی گوٲہی۔ ربِ کائنات فرمان سورہ یاسینس اندر، الیوم نختم علی افواہہم وتکلمنا ایدیہم وتشہد ارجلہم بما کانوا یکسبون۔ ربِ کائنات لگایہِ زبانہِ مۄہر، ربِ کائنات لگایہِ زبانہِ مۄہر، اَتھٕ دِن گوٲہی، کھۄر دِن گوٲہی، اے باری تعالیٰ، فلٲنۍ دۄہ کوٚرُے اَسہِ یہِ گۄناہ۔ کھۄر دِن گوٲہی، اے باری تعالیٰ، فلٲنۍ دۄہ کوٚرُے اَسہِ یہِ گۄناہ۔ اگرچہ دُنیاہس منٛز یِم بے وفٲیی چھِنہٕ کران کینٛہہ، لیکن ییٚتٮ۪ن اِنسانس پننٮ۪ن اعضاہن ہٕنٛز ضروٗرت پیٚیہِ، ییٚتٮ۪ن اِنسانس پننٮ۪ن اعضاہن ہٕنٛز ضروٗرت پیٚیہِ، تتٮ۪ن دِنس نہٕ ساتھ، تتٮ۪ن دِنس نہٕ ساتھ۔ یِم گٔے ژور چیٖز۔ پوٗنٛژِم چیٖز فرموو فقہائے کرامو، ژوٗرِم چیٖز فرمووُکھ الملکان، یِم ربِ کائناتن زٕ ملک چھِ اَسہِ پٮ۪ٹھ 24 گٲنٛٹہٕ آسان ربِ کائناتن یِم مقرر تھٲمٕتۍ۔ الملکان کراما کاتبین وان علیکم لحافظین کراما کاتبین یعلمون ما تفعلون۔ یِم چھِ اِنسان سٕنٛز ہر کانٛہہ سۄ عمل لیکھان، چاہے عمل صحیح آسہِ یا چاہے عمل بد آسہِ۔ ہر کانٛہہ عمل چھِ یِم ریکارڈ کران، ہر کانٛہہ عمل چھِ یِم پننہِ پننہِ فایلہِ اندر درج کران۔ اور شیٚیِم چیٖز فرموو فقہائے کرامو، الدیوان، یہِ رجسٹر یۄس یِمو تیار آسہِ کٔرمٕژ، یا ویلتنا ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها۔ اِنسان کرِ افسوس، اِنسان ژاو پنٕنۍ نم تانۍ ٲخرتس منٛز، یا ویلتنا ما لهذا الكتاب، اے باری تعالیٰ، اے باری تعالیٰ، أمِس کِتاب کیٛاہ گوٚو؟ یا ویلتنا ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها۔ نہ چھُ أمۍ سُہ کانٛہہ لۄکُٹ گۄناہ ترٛوومُت یُس مےٚ دُنیاہَس منٛز کوٚر، اور نہ چھُ أمۍ سُہ کانٛہہ بوٚڑ گۄناہ ترٛوومُت یُس مےٚ دُنیاہَس منٛز کوٚر۔ اَتھ کِتابہِ اندر چھُ ہر کانٛہہ میون گۄناہ درج۔ اور ستِم چیٖز فرموو فقہائے کرامو، نبی الانس والجان۔ نبی تہِ بنہِ اَسہِ خلاف گواہ، اِنسان تہٕ جِنات تہِ بنہِ اَسہِ خلاف گواہ۔ اللہ تبارک و تعالیٰ فرماوان سورہ نساء اندر، فكيف إذا جئنا من كل أمة بشهيد وجئنا بك على هؤلاء شهيدا۔ ییٚلہِ ٲخرتُک دۄہ آسہِ اور ہر کُنہِ اُمت منٛز ییٚلہِ ربِ کائنات گواہن کھڑا کرِ گوٲہی دِنہٕ خٲطرٕ، اور ہر کُنہِ اُمت منٛز وۄتھن کینٛہہ اِنسان یِم گوٲہی دِن پننٮ۪ن یِمن ساتھین خٲطرٕ، پننٮ۪ن پننٮ۪ن اُمتین خٲطرٕ، لیکن تمام اُمتن پٮ۪ٹھ بنہِ گواہ یہِ اُمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ستِم چیٖز فرمووُکھ الرحمن، الرحمن، ربِ کائنات دی پانہٕ أمِس بندس خلاف گوٲہی، ولا تعملون من عمل إلا كنا شهيد۔ ربِ کائنات فرمان، اے میانیو بندو، دُنیاہس منٛز چھُو نہٕ تُہۍ سۄ کانٛہہ تہِ کٲمہ کران یتھ کامہِ پٮ۪ٹھ تُہۍ گواہ روزِوٕ پانہٕ ذاتِ ذوالجلال حضرت اللہ تبارک و تعالیٰ۔ لیکن گۄنہن ہُنٛد حل، گۄنہن نِش بچنہٕ خٲطرٕ یِم کرامن کاتبین، یُس یِم فایل تیار کران، امہِ نِش بچنہٕ خٲطرٕ، اور یۄس یا ویلتنا ما لهذا الكتاب، تتھ متعلق ییٚلہِ انسان افسوس کرِ، تمہِ نِش بچنہٕ خٲطرٕ نبی اکرم صلی اللہ علیہ وسلم فرمو، نبی اکرم صلی اللہ علیہ وسلم فرمو، اکھ قۭمتی نسخہٕ فرمو۔ اکھ قۭمتی نسخہٕ فرمووُکھ نبی اکرم صلی اللہ علیہ وسلمو، یُس کرامن کاتبینن نِش فایل آسہِ، اگر سُہ نسخہٕ انسان اپنایہِ، اتھ فایلہِ منٛز یِم تہِ گۄناہ آسن لیکھِتھ، رۄب مٹایہِ سارنٕے گۄناہ۔ رب مٹایہِ سارنٕے گۄناہن۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، مختصر حدیث مبارک چھُ، اذا تاب العبد، اذا تاب العبد انسى الله الحفظة ذنوبه۔ ییٚلہِ انسان توبہٕ چھُ کران، رب کائنات چھُ یِمن فرشتن، یِم أمِس انسانس گۄناہ آسان گٔمٕتۍ، سٲری گۄناہ مٔشراوان۔ سٲری گۄناہ مٔشراوان۔ وانسى ذلك جوارحه، اور أہنٛدٮ۪ن اعضاہن تہِ چھِنہٕ گۄناہ یاد روزان۔ ومعالمه من الارض، یتھ زمین پٮ۪ٹھ یہِ گۄناہ کرُن، تٔمِس زمین تہِ چھُ رب کائنات یِم گۄناہ مٔشراوان۔ اور حتى يلقى الله، ییٚلہِ رب کائناتس برونٛٹھ کنہِ کھڑا گژھِ، وليس عليه شاهد من الله بذنب، أہنٛدٮ۪ن گۄناہن پٮ۪ٹھ آسہِ نہٕ کٕہٕنۍ گواہ۔ أہنٛدٮ۪ن گۄناہن پٮ۪ٹھ آسہِ نہٕ کٕہٕنۍ گواہ، لیکن شرط کیٛاہ چھُ؟ گۄناہن پٮ۪ٹھ توبہٕ کرُن۔ انسان ییٚلہِ توبہٕ کرِ، رب کائنات سٕنٛز رحمت چھِ وسیع، رب کائنات چھِ پننِس بندٕ سٕنٛدۍ گۄناہ سٲری مٹاوان۔ اللہ تبارک و تعالیٰ دِیِن اَسہِ پوٚز توبہٕ کرنُک توفیق۔ یہِ چھِ